ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، پننہِ پانُک گژھِ خیال تھاوُن تہٕ پرنس سۭتۍ سۭتۍ، پرنُک خیال پننِس پانس سۭتۍ سۭتۍ، صحتس سۭتۍ سۭتۍ گژھِ پرنس تہِ خیال تھاوُن۔ یِمن حالاتن منٛز، تنہٲیی ہٕنٛدٮ۪ن حالاتن منٛز گژھِ پوٗرٕ پٲٹھۍ پننہِ زندگی ہٕنٛدِ یِم تۄہہِ برونٛٹھ کُن گُزارٕنۍ چھِ زندگی، تَمیُک خیال تھاوُن۔ تہٕ أسۍ چھِ کٲشرِ کِتابہِ ہُنٛد سبق پالیٖتھیٖن پَران، یُس ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ منٛز چھُ۔ اَمیُک أزیُک سبق پَرٕ بہٕ۔ بہٕ پَرٕ سبق۔ اَسہِ پَزِ یوٗت پِلہِ تیوٗت پالیٖتھیٖن کِس استعمالَس روٚٹ کَرُن۔ مگر یہِ مُہِم کِتھ کٔنۍ کَرو شروٗع، حالانکہِ جموں کشمیٖر سرکارن چھُ 2007 ایکٹ بایوڈیگریڈیبل تحت 11 مئی 2009 عیسوی منٛز پالیٖتھیٖن لِفاف تہٕ ٹھیلن پٮ۪ٹھ ٹھاکھ لاگنُک اکھ قانوٗن تہِ پاس کوٚرمُت۔ کینٛہہ سکاڈ تہِ چھِکھ بازرس منٛز یہِ کاپہِ رٹنہٕ باپتھ ترٲومٕتۍ، مگر تہِ کٔرِتھ تہِ چھُ امیُک استعمال دۄہ کھۄتہٕ دۄہ ہُرٲنی۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، گۄڈٕ کُنہِ چیٖزس پٮ۪ٹھ کاروٲیی کرنہٕ خٲطرٕ، کانٛہہ کُنہِ روٚٹ کرنہٕ خٲطرٕ یا کانٛہہ لاگوٗ کرنہٕ خٲطرٕ، اَمہِ خٲطرٕ گژھِ قانوٗن آسُن۔ سُہ قانوٗن چھُ ییٚتِکۍ سرکارن 2007 منٛز، 11 مئی 2009 منٛز پاس کوٚرمُت۔ گوٚو اکھ کتھ یہِ کہِ گۄڈٕنیتھٕے گژھِ کانٛہہ چیٖزس، کُنہِ چیٖزس روٚٹ کرنہٕ خٲطرٕ چھُ اَسہِ قانوٗنٕچ ضوٚرتھ، قانوٗنٕچ ڈکھ ضوٚرتھ، قانوٗن چھُس بناونہٕ آمُت۔ مگر اَمہِ پتہٕ چھُ یہِ قانوٗن لاگوٗ کرنٕچ ذِمہٕ دٲری آسان اَتہِ کِس سرکارس پٮ۪ٹھ، گورمنٹس پٮ۪ٹھ۔ تہٕ یہِ قانوٗن لاگوٗ کرنہٕ باپتھ تہِ آیہِ کینٛہہ سکاڈ، کینٛہہ، مطلب، کینٛہہ چھکہٕ بناونہٕ، کینٛہہ جمٲژ تعینات کرنہٕ، یِم یہِ اَمیُک استعمال ختم کرن۔ مگر توتہِ چھُ وجہ کیٛاہ چھُ یہِ، یوٗت سکاڈ تہِ بنیٛاو، قانوٗن تہِ؟ ٹاٹھیو بچو، یہِ چھُ گژھان خۄد غرضی اَتھ منٛز کہِ پتہٕ چھِ رِشوت خوری گژھان۔ کار کٲم کرن وٲلۍ، یِم ییٚتہِ کار کرن وٲلۍ چھِ، تِم چھِ رِشوت دِوان تہٕ پالیٖتھیٖنَس پٮ۪ٹھ چھُنہٕ اثر پٮ۪وان۔ تہٕ یُس یہِ سکاڈ بناو، یِم چھِ سٲری ناکام گژھان، ییٚلہِ یِمن منٛز خۄد غرضی اژان چھِ۔ تہٕ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔